ہے مقبول احمد، خبر کٕم رِزقہٕ دنہٕ I بٕتھِ۔ ژٕ بچووُکھ، تٔمۍ رانٛٹسہِ ترٛووُکھ ژٕ یَلہٕ۔ یہِ سٕہہ اگر نہٕ اَسہِ نِش آیو، اَسہِ سوٗز تٔمِس یہِ رانٛٹسہِ نِش، اَسہِ سوٗز اَسہِ نِش شُر رانٛٹسہِ۔ تَتہِ وٕچھُکھ أمۍ سٕہن ژٕ تہِ، ژٕ تہِ اوٚننکھ مۄکلٲوِتھ۔ ہے انسپیکٹر صٲب، ہے ژٕ چھُکھ پوٚز ونان، خبر کٕم رِزقہٕ دان آیہِ بٕتھِ۔ سۄ رانٛٹس ٲس مےٚ کھٮ۪نہٕ واجنہِ وۄنۍ، تام پیوٚو یہِ سٕہہ وٲتِتھ تہٕ أمۍ مۄکلوونس بہٕ۔ ہا فردوس احمدہ، وسیم صٲب بیترِ کونہ آیہِ وُنیُک تام گرٕ واپس؟ یوٗت ٹایم کتہِ لگہِ تِمن تٔمِس شاہد صٲبس ژھانڈنس؟ مےٚ باسان کیٛاہ تام دٔلیٖل چھِ گٔمٕژ۔ تیٚلی آے نہٕ تِم واپس وُنیُک تام گرٕ۔ خۄداے گژھِ وۄنۍ سہل کرُن، خبر خٲرٕے چھُکھا؟ ہا تسلیما، خۄدا کرِ سہلٕے، کینٛہہ نہ چھُ پرواے۔ یِن وارٕ وارٕ واپس گرٕ، توٗرۍ بیہنا، جنگلس منٛزٕے بیہنا۔ تِمے چھِ ژور نفر، لوٚگمُت آسٮ۪کھ ٹایم ژھانڈنس۔ جنگل چھُ آسان لۄکٹُے چانہِ کِنۍ، یہِ چھا گرِ، یہِ چھُ جنگلس منٛز گژھُن، تتہِ ژھانڈُن۔ آ فردوس احمدہ، مےٚ نا ووٚن نہٕ گرِ چھُ آسان ژھانڈُن، جنگل نا چھُنہٕ گرٕ۔ توتہِ انسان چھُنا گابران، دوٚپ خبر خٲرٕے گژھٮ۪کھ آسُن، تِم کیازِ آیہِ نہٕ گرٕ وُنیُک تام؟ آ تسلیما، چون تہِ چھُ پوٚز۔ اہنہِ انسان چھُ گابران۔ تِمو تہِ گوٚو آز واریاہ ٹایم۔ انسان گابری، اما خٲرٕے چھا، واپس کیازِ آیہِ نہٕ گرٕ وُنیُک تام؟ کینٛہہ نہ چھُ پرواے، خۄداے کرِ سہل۔ یِنَے واپس گرٕ، ادٕ کیٛاہ کرن، تٔتھۍ بیہنا۔ ژٕ مہ گابرٕ کینٛہہ، ژٕ مہ بر پرواے زیادٕ، ٹھیٖک چھا؟ بیٚہہ ژھۄپہٕ کٔرِتھ، تِمے یِن گرٕ، ادٕ کیٛاہ کرن؟ آ غفارا، ژٕ کیٛاہ چھُکھ وَنان اَتھ بارَس منٛز؟ برٛونٛہہ پَکوا کِنہٕ رُکو؟ مےٚ باسان یہِ جنٛگُل چھُ واریاہ گوٚن وُنہِ۔ یہِ چھُ واریاہ خطرناک جنٛگُل۔ مےٚ باسان أسۍ کَرو مشورٕ، اَسہِ کیٛاہ پَزِ کَرُن؟ برٛونٛہہ پَکوا کِنہٕ واپَس نیرو؟ تِکیٛازِ أسۍ چھِ ژور نفر یَتھ جنٛگلَس منٛز۔ أسۍ کیٛاہ کَرو ژور نفر یَتھ جنٛگلَس منٛز؟ یہِ چھُ واریاہ خطرناک جنٛگُل۔ اَسہِ نہ چھِ ییٚمہِ جنٛگلٕچ پَیی۔ آ گُلا، اہنہٕ، چون تہِ ہا چھُ پوٚز۔ یہِ جنٛگُل چھُ واریاہ وسیع۔ یہِ ہا چھُ واریاہ گوٚن جنٛگُل۔ پٮ۪ٹھٕ آسن یَتھ منٛز واریاہ جاناوار تہِ۔ اَسہِ کیٛاہ خبر چھِ ییٚمہِ جنٛگلٕچ؟ أسۍ چھِ نفر ژور۔ وۄنۍ چھا پَے وۄنۍ کوٚت چھُ گژھُن اَسہِ یہِ رانٛٹَس ژھانٛڈنہِ؟ یہِ رانٛٹَس کَتہِ لَگہِ اَسہِ أتھۍ؟ ژٕ ہا چھُکھ پوٚز وَنان۔ آ گُلہٕ کاک، ژٕ ہا چھُکھ وَنان پوٚز۔ اَسہِ نا پَزِ نہٕ برونٛٹھ پَکُن یِتھَے کٔنۍ کِہیٖنۍ۔ اَسہِ کَرو گۄڈٕ مَشوَر۔ آ گُلہٕ کاک، بیٚیہِ کِتھ کٔنۍ کرٛٮ۪کھ کرٛٮ۪کھ گژھان؟ یہِ کیٛاہ کرٛٮ۪کھ گژھان گُلہٕ کاک؟ یِمَے وۄکھٕ کرٛٮ۪کھ گژھان کیٛاہ تام۔ گُلہٕ کاک، أسۍ ہا چھِ کھوژان تہِ بیٚیہِ۔ أسۍ ہا چھِ نفر ژور یَتھ جنٛگلَس منٛز۔ أسۍ کیٛاہ کَرو ژور نفر گُلہٕ کاک ییٚتہِ؟ اَسہِ ہا پَزِ واپسٕے نیرُن۔ آ گوٚبرا، ژٕ مہ کھوژ زیادٕ کِہیٖنۍ۔ یہِ کرٛٮ۪کھ کرٛٮ۪کھ گژھان چھِ، مےٚ باسان یہِ چھِ رانٛٹَس دِوان کرٛٮ۪کھ۔ یہِ چھِ رانٛٹَس دِوان کرٛٮ۪کہٕ شاید۔ کِنہٕ بدل کانٛہہ جانوَر چھُ؟ بروسہٕ نہ چھُ کِہیٖنۍ۔ یَتھ جنٛگلَس منٛز نہ چھِ رانٛٹَس ییٚتہِ روزان کِہیٖنۍ تہِ۔ تَوَے اوسُس وَنان بہٕ۔ بہٕ اوسُس تَوَے وَنان، أسۍ چھا کَران مشورٕ واپسٕے نیروا کِنہٕ رُکو؟ آ گُلا، بروسہٕ نہ چھُنہٕ یَتھ جنٛگلَس پٮ۪ٹھ۔ ییٚتہِ چھِ واریاہ جانوَر تہِ روزان۔ وۄنۍ چھا پَے رانٛٹَس چھا کرٛٮ۪کھ دِوان کِنہٕ بیٚیہِ چھُ کانٛہہ؟ یِمو چھِ واریاہ خوفناک کرٛٮ۪کہٕ گژھان۔ بہٕ تہِ ہا گابریووُس۔ چون یہِ وَنان گُلا، چون ہا چھُ ٹھیٖک۔ أسۍ ہا نیرو واپسٕے پَنُن گَرٕ۔ اَسہِ چھِ یِم شُرۍ تہِ سۭتۍ۔ آ گُلہٕ کاک، اَسہِ کٔر تَمہِ دۄہ غلطی۔ أسۍ آیہِ ژورَے نفر جنٛگلَس منٛز۔ اَسہِ ما ٲس پَے؟ اَسہِ دوٚپ زہرٮ۪ن اَنُن شاہد صٲب أسۍ ژھٲنٛڈِتھ۔ سُہ کَتہِ لَگہِ أتھۍ؟ تٔمۍ رانٛٹسہِ آسہِ سُہ کھیوٚمُت۔ وۄنۍ چھا پَے؟ أسۍ نیرو وۄنۍ گَرٕ، أسۍ کیٛاہ کَرو ییٚتہِ؟ نَتہٕ کھیٚیہِ سۄ رانٛٹَس اَسہِ تہِ۔ سۄ چھَنہٕ اَتھی لَگان سۄ رانٛٹَس اَسہِ یَتھ جنٛگلَس منٛز۔ أسۍ کۭتِس ژھانٛڈہون سۄ رانٛٹَس؟ ہے انسپیکٹر صٲب، أسۍ تہِ کرو وۄنۍ کوٗشِش جلدی جلدی پکنٕچ، تِکیازِ پٮ۪ٹھٕ چھُ شام تہِ گژھن وول، باقٕے جانور تہِ چھِ یتھ جنگلس منٛز آسان۔ ہے مولوی صٲب، ہے چون چھُ پوٚز، اَسہِ پَزِ جلدی جلدی نیرُن وۄنۍ، مگر کیٛاہ تام کرٛٮ۪کھ کرٛٮ۪کھ لٔجہِ گژھنہِ۔ ہے یِم چھِ واریاہ خوفناک کرٛٮ۪کھ گژھان، تُہۍ پٔکِو جلدی جلدی۔